ماجہِ کوٗتاہ گوٚبُر ٹوٹھ۔ أمِس خاتوٗن گُزریو اولاد، لۄکُٹ بچہٕ گُزریو۔ مگر یہِ چھَنہٕ أمِس یَلہٕ ترٛاوان، یہِ چھِ أمِس گٔلِیَن کوچَن پھِرناوان۔ اورَے لُکھ ہتس خاتوٗن، یہِ گوٚو غلط۔ کیٛازِ؟ أمۍ سۭتۍ پھیورُے مُشُک، یہِ کرہون دفن۔ دوٚپُن، ہتو، بہٕ نا کرہو گوٚبرٕ سٕنٛز جُدٲیی برداشت۔ روزان کتہِ؟ آ، زٕ وَنہو بصرہس منٛز۔ اَتہِ اوس بصرہس منٛز دستگیٖر صٲبُن مُریٖد۔ اَہہِ ووٚن مےٚ سا زوترٕ جان۔ کُس؟ أمِس لٔج خبر یہِ آو۔ دوٚپنَس، خاتوٗن کرِہن نا دفن؟ دوٚپنَس، نہ، دوٚپنَس، وَلہٕ بہٕ وَنَے مشورٕ۔ بڑِ بڑِ سبحان اللہ۔ بہٕ وَنَے۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ گژھکھا بغداد؟ کوٚت؟ سُہ کٔمۍ سُنٛد شہر؟ آ، دستگیٖر صٲب۔ دوٚپنَس، بہٕ کیٛاہ کرٕ تَتہِ؟ دوٚپنَس، تَتہِ چھُے میون پیٖر شاہ جیلان۔ ژٕ گژھ توٗرۍ، مگر ترتیٖبہ بوٗزیو، یہِ نہٕ پھیرٕ گژھِوٕ۔ دوٚپنَس، دستگیٖر صٲب چھُے پران عصر نماز بغداد کِس مسجد منٛز۔ میانیو عزیزو، دستگیٖر صٲبُن مُریٖد دپان، اے خاتوٗن، میون شاہ جیلان چھُے پران عصر نماز بغداد کِس جامع مسجد منٛز۔ ییٚلہِ شاہ جیلان نماز مۄکلٲوان، أمِس چھِ آسان 40 مُریٖد سۭتۍ۔ او، اگر تۄہہِ کتھ ہے نا، واللہ، قسم واللہ، تُہُنٛد ایمان گژھِ واریاہ بیدار انشاءاللہ۔ کۭتیاہ آسان سۭتۍ؟ دستگیٖر صٲب نیران، نیران، یہِ چھُ گژھان اَکہِ مٲدان کِنۍ۔ کوٚت؟ ییٚلہِ یہِ مٲدان سۭتۍ کۭتیاہ؟ اَمہِ موٗجوٗب چھُس بہٕ بار وَنان، تۄہہِ گژھِو نہٕ یہِ راوُن موضوع۔ دوٚپنَس، ییٚلہِ یہِ پَکان چھِ 40 مُریٖد، ییٚلہِ مٲدانَس منٛز واتان دوٗر، دستگیٖر صٲب کیٛاہ بہٕ یِمَن نظر ترٛاوان، 40 وٕنہِ۔ یِم چھِ 40 وٕنہِ لاش پٮ۪وان پَتھر۔ جلالٕچ نظر ترٛاوان۔ دوٚپنَس پَتہٕ، دوٚپنَس، دستگیٖر صٲب چھِ پانہٕ برونٛٹھ نیران جنگلَس کُن۔ اورٕ چھُ وقتا گژھان، ییٚلہِ مغرب ٹایم، شام ٹایم قریب چھُ واتان، شاہ جیلان یِوان واپس۔ ییٚلہِ اوٚتن بیٚیہِ واتان، ہتو مُریٖدو، شام ٹایمو ووتوٕ، تھوٚد ؤتھِوٕ۔ کتھ آیا سمجھ؟ یہِ چھُنا مُریٖد أمِس خاتوٗن؟ او مُریٖدو، ؤتھِوٕ، شام ووت۔ دوٚپنَس، 40 وَے چھُ تھوٚد وۄتھان۔ دوٚپُن، مےٚ کیٛاہ؟ دوٚپنَس، ییٚلہِ دستگیٖر صٲب تِمن یورٕ ترٛایہِ جلالٕچ نظر، تِم پیٚیَن 40 وَے لاشہِ۔ دستگیٖر نیرِ، ژٕ بِہزِ اوٚتانۍ کھٔٹِتھ۔ دوٚپنَس، پتہٕ کیٛاہ؟ دوٚپنَس، ییٚلہِ شاہ جیلان برونٛٹھ گژھِ، ژٕ تُلزٮ۪ن پنُن گوٚبُر تہٕ مزس ترٛٲیزٮ۪ن۔ ہو، أمۍ سُنٛد کیٛاہ قسم؟ دوٚپنَس، ییٚلہِ شاہ جیلان واپس یی، دَپٮ۪کھ، مُریٖدا، وۄتھوٕ تھوٚد تہٕ چون گوٚبُر تہِ وۄتھِ۔ یہِ چھا کتھ؟ تیٚلے چھُ یِہوٚے۔ خاتوٗن تُل پنُن بچہٕ تہٕ وٲژ کوٚت؟ ہے، بڑِ وَن، کوٚت وٲژ؟ ییٚلہِ خاتوٗن بغداد وٲژ، ووٚنمَس سُہ بغداد کِس بادشاہس۔ او، ییٚلہِ بغداد وٲژ، کھٔٹِر بِہِتھ کرٛیٖڈن ژھایہِ کُلٮ۪ن سایہِ، شاہ جیلان آو عصر نماز پٔرِتھ۔ ییٚلہِ مٲدانس منٛز وٲتۍ، دستگیٖرن ترٛٲو جلالٕچ نظر، 40 وَے پیٚیہِ پتھر۔ 40 وَے پیٚیہِ۔ دستگیٖر صٲب درٛاو برونٛٹھ جنگل کُن۔ مگر میانیو بزرگو، میانیو دوستو، ہے خاتوٗن آیہِ ژوٗرِ ژوٗرِ۔ أمِس ماجہِ کیٛاہ چھِ اَمہِ حال بنیومُت؟ ہا، یا چھے موجہِ آسان۔ أمۍ ہا تُل گوٚبُر تھوٚد۔ دوٚپنَس، گوٚبرا، لاسٹٕچ آشو۔ أمۍ ہا تُل گوٚبُر، 40 منٛز ترٛووُن۔ پانہٕ آیہِ واپس تہٕ کرٛیٖڈَس ژھایہِ بیٖٹھ۔ وَنہٕ، مےٚ چھَنہٕ آش تہِ یقیٖن میون گوٚبُر وَتھِ۔ نہ، نہ، جواب بَرِ پَہَن، میون گوٚبُر وَتھِ۔ دَپان، ییٚلہِ شام ٹایم ووت، اے دستگیٖرو آو۔ دوٚپنکھ، مُریٖدو، تھوٚد ؤتھِو، شام ووت۔ دَپان، ییٚلہِ شاہ جیلان ووٚن یور، 40 گٔے یکدم کھڑا، ماجہِ ہُنٛد گوٚبُر نہٕ تھوٚدُے وۄتھان۔ ہُمِس کیٛاہ گژھِ؟ ماجہِ کیٛاہ گژھِ؟ أمِس آسہٕ ژۄچہِ وَدان کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنَس، گوٚبرا، ہتو ژٕ کیٛازِ نہٕ تھوٚد وۄتھ؟ دستگیٖر صٲبس ییٚلہِ زنجہِ یارے، غوثِ پاکس پیٚیہِ نظر، دوٚپنکھ، مُریٖدو، ہاکھو پیوٚو اَتہِ نٕے، أمِس کٔرۍتو آلو۔ اکھ ہو روٗد اَتہِ نٕے، أمِس کٔرِو آلو۔ یِمو یارو دیُت دٔچھُن تہٕ کھووُر نظر، دوٚپُس، پیٖرو، یہِ نَے چھُے سون۔ أسۍ ہے ژتجی برابر، یہِ نَے چھُے سون۔ میون پیٖر ووٚتُکھ، دوٚپنکھ، ہتو مُریٖدو، اگر نہٕ سونُے چھُ، مگر سانٮ۪ن سۭتی اوس نو۔ ہتا اگر نہٕ سون چھُ، سانٮ۪ن سۭتی اوس نو۔ شاہ جیلانس ییٚلہِ أمۍ سٕنٛز ماجہِ کُن نظر پیٚیہِ، موجو ودان۔ دستگیٖر صٲب گوٚو بچس قریب، ہتا ییٚمہِ پایہِ سۭتۍ لٲینس کھورٕ ٹھِکیُر۔ زیٖر کرنس دوٚپنس، گوٚبرو، تھوٚد وۄتھ تو موجو پیاران۔ ہتا تھوٚد وۄتھ موجو پیاران۔ دوٚپُن، ییٚمۍ غوثِ پاکن ووٚن سُے یوت، گوٚبرن دِژ کرٛکھ، لبیک، میٲنۍ موجی حٲضِر چھُ۔ نظر کر حالِ ہارانس ونو از شاہ جی۔ نظر کر حالِ ونو از خبر ہیٚتھ دِل پریشانس ونو از شاہ۔ خبر ہیٚتھ دِل۔